چھُس ادبن گُزٲرِش کران، کُنہِ جایہِ گژھِ نہٕ أزکہِ پتھ کُن یہِ میوٗزکس پٮ۪ٹھ یہِ نعت پرنہٕ یُن کینٛہہ۔ أزکہِ پتھ کُن گژھِ نہٕ میوٗزکس پٮ۪ٹھ یہِ نعت پرنہٕ یُن کینٛہہ۔ یہِ چھُ مےٚ ناچیزن گۄڈٕنیُک کلام لیوٚکھمُت۔ یہ میں جانتا ہوں أمۍ کلامن کوتاہ نوازُس بہٕ۔ اور یہِ کلام چھُ کیٛاہ؟ لہذا یہِ چھُنہٕ ڈال دیدی یہِ کلام پرُن تہٕ لُکھ انٹرٹین کرٕنۍ کینٛہہ، میوٗزکس پٮ۪ٹھ پرُن کینٛہہ۔ بہٕ چھُس ادبن گُزٲرِش کران کہِ از تامتھ اگر یہِ پرنہٕ آو، یہِ گژھِ نہٕ سازس پٮ۪ٹھ دُبارٕ کُنہِ جایہِ مےٚ نظرِ گژھُن کینٛہہ، کُنہِ جایہِ۔ اللہ تبارک و تعالیٰ کٔرِن اصلُک ہدایت۔ چھم سنیمٕژ مایہِ دِلسٕے واینہِ بیو یہِ تمو۔ حبوٗ چھا روضہٕ چونُے وۄنۍ مدیٖنس نہِ تمو۔ یہِ گۄڈٕنیُک کلام مےٚ لیوٚکھمُت۔ چھا پروگرام لایِو گژھان؟ کٔڑۍزیو کلپ اَتھ نٮ۪بر۔ یہِ کلام چھُ گٮ۪وان سُہ اہلِ تشیع اندر چھُ سُہ لڑکہٕ اکھ، اہلِ تشیع اندر، اشفاق۔ تۄہہِ چھُوا تھوڑا وٕچھمُت سوشل میڈیاہَس پٮ۪ٹھ؟ بہٕ چھُس بذریعہ سوشل میڈیا تٔمِس ادبن گُزٲرِش کران، مہربٲنی یہِ کلام اگر ژےٚ دُنیا حٲصِل کرنہٕ خٲطرٕ ذٔریعہٕ بنووُتھ، مہربٲنی، تیٚلہِ چھُ اتھ سۭتۍ انصاف، یہِ چھُ میوٗزکہٕ ورٲے پرُن تہٕ تیٚلہِ چھُ اجازت۔ یہِ چھُ سازٕ ورٲے پرُن تہٕ تیٚلہِ چھُ اجازت۔ بیٚیہِ چھُ ادبن پرُن، تیٚلہِ چھُ اجازت۔ اگر نہٕ، بہٕ چھُس ادبن گُزٲرِش کران، کُنہِ جایہِ گژھِ نہٕ أزکہِ پتھ کُن یہِ میوٗزکس پٮ۪ٹھ یہِ نعت پرنہٕ یُن کینٛہہ۔ أزکہِ پتھ کُن گژھِ نہٕ میوٗزکس پٮ۪ٹھ یہِ نعت پرنہٕ یُن کینٛہہ۔ یہِ چھُ مےٚ ناچیزن گۄڈٕنیُک کلام لیوٚکھمُت۔ یہ میں جانتا ہوں أمۍ کلامن کوتاہ نوازُس بہٕ۔ اور یہِ کلام چھُ کیٛاہ؟ لہذا یہِ چھُنہٕ ڈال دیدی یہِ کلام پرُن تہٕ لُکھ انٹرٹین کرٕنۍ کینٛہہ، میوٗزکس پٮ۪ٹھ پرُن کینٛہہ۔ بہٕ چھُس ادبن گُزٲرِش کران کہِ از تامتھ اگر یہِ پرنہٕ آو، یہِ گژھِ نہٕ سازس پٮ۪ٹھ دُبارٕ کُنہِ جایہِ مےٚ نظرِ گژھُن کینٛہہ، کُنہِ جایہِ۔